مولانا رومی رحمتہ اللہ علیہ کیازِ چھِنہٕ أسۍ نژنہٕ کِس یتھ اندازس منٛز وٕچھان؟ آز میلہِ تۄہہِ امیُک جواب۔ دمبٲلۍ۔ یہِ دمبٲلۍ آسہِ تۄہہِ واریاہ کم نظرِ گژھان یا کینٛژن دوستن آسہِ نہٕ دمبالہِ متعلق کِہیٖنۍ تہِ پَے۔ یہِ چھُ الہٕ پلہٕ 800 ؤری پرٛون نژُن، ییٚمیُک آغاز کونیا ترکی منٛز مولویہ صوفی سلسلن کوٚر۔ کونیا چھےٚ سۄے جاے ییٚتٮ۪تھ مولانا رومی رحمتہ اللہ علیہن ہُنٛد قبرستان چھُ۔ دمبالہِ چھِ صوفی نژنس سۭتۍ سۭتۍ سماع تہِ ونان۔ کٔشیٖرِ آو یہِ نژُن گُجرات چہِ وتہِ تہٕ ییٚتہِ پیوٚو اتھ ناو دمبٲلۍ۔ دمبٲلۍ چھِ اکہِ باضٲبطہٕ حساب سان کرنہٕ یِوان، ییٚمیُک اکھ آغاز تہٕ اختتام تہِ چھُ آسان۔ دمبالہِ منٛز چھُ ڈولہٕ وٲلِس آسان پھٮ۪رن حظ، أمِس چھُ آسان سفید یزار تہِ حظ۔ أمِس سۭتۍ چھُ بیٛاکھ نفر آسان حظ، سُہ چھُ وایان تھالٕج حظ۔ کیٛاہ چھُ وایان؟ سُہ چھُ وایان تھالٕج حظ۔ بیٛاکھ نفر چھُ آسان، تٔمِس چھُ آسان علم حظ، تٔمِس چھُ آسان یِتھ کٔنۍ علم کھڑا حظ۔ دمبٲلۍ چھِ گژھان، شُروعات چھِ گژھان اللہ، اللہ، اللہ۔ ییٚمہِ ساتہٕ نیران چھُ اللہ اللہ کران حظ، أتھۍ سۭتۍ چھُ نیران ڈولہٕ وول، سُہ چھُ ترٛاوان گگرا حظ۔ أتھۍ سۭتۍ چھُ نیران سُہ، بس چھِ نۄم بیٚہوان یِتھ کٔنۍ پتھر حظ۔ بس چھِ کران اَکُے حظ، بیٚہوان گول، بس چھِ کران اللہ۔ کیٛاہ دوٚیِم آیٹم چھُ آسان پتہٕ حظ، پتہٕ چھُ نیرُن أنٛدۍ أنٛدۍ حظ، پھیرُن حظ سارنٕے بچن أنٛدۍ أنٛدۍ حظ، أنٛدۍ أنٛدۍ کِتھ کٔنۍ حظ، گولس منٛز حظ، گولس منٛز پھیرُن یِتھ کٔنۍ أنٛدۍ أنٛدۍ حظ۔ مۄکلووُکھ نہٕ حظ پھیٖرِتھ، پتہٕ چھِ نیران یِم سیوٚدُے حظ، یِتھ کٔنۍ چھِ نژان نژان یِم، یِتھ کٔنۍ حظ نیران حظ۔ وٕچھ حظ یہِ کِتھ کٔنۍ گول گول کٔرِتھ حظ، یِتھ کٔنۍ چھِنہٕ حظ نژان حظ۔ أتھۍ سۭتۍ حظ کران پتہٕ، پتہٕ چھِ وایان حظ گٹکہٕ حظ۔ نیران پتہٕ حظ یہِ علم ہیٚتھ برونٛٹھ کِتھ کٔنۍ حظ، یہِ چھُ پتہٕ اینڈ آسان حظ۔ اللہ، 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 اللہ۔ اتھ نژنس چھُ مُدعا تہٕ مقصد پنُن کِبُر یعنی ایگو پتھر ژھٕنِتھ خۄداے سرُن۔ کٔشیٖرِ ہٕنٛدۍ کینٛہہ خاص علاقہٕ چھِ دمبالہِ باپتھ مشہوٗر، یِمن منٛز واتھوٗر، لولہٕ پوٗر، بامرود، امام صٲب، کالی شاہ صٲب، پٲرۍ گام تہٕ چھامبہٕ گوٚنٛڈ وغیرہ شٲمِل چھِ۔ برِ صغیٖر پٮ۪ٹھ جموں کشمیر کِس حصس کُن یہِ نژُن یِنہٕ پتہٕ گٔیہِ اَمِچ شروٗعات بابا نصیب الدین غازی رحمتہ اللہ علیہ سیالکوٹ پاکستان تہٕ بابا نسیم الدین غازی رحمتہ اللہ علیہ ویجبیور تِہنٛدٮ۪ن زیارت شریفو پٮ۪ٹھ۔ مگر میراث کٮ۪ن دوٚیمٮ۪ن چیٖزن سۭتۍ سۭتۍ مشے ییٚتہِ لُکن دمبٲلۍ تہِ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ اتھ کارس سۭتۍ جُڑِتھ خاندانن ہٕنٛدۍ نٔے نسل چھِنہٕ وۄنۍ پننِس پانس اتھ کارس سۭتۍ کُنہِ تہِ رنٛگہٕ منسوٗب یژھان کرُن کینٛہہ تہِ۔ مگر ییٚتھۍ زمانس منٛز چھِ کینٛہہ فنکار تِم تہِ یِم زن پنُن میراث بچاونہٕ خٲطرٕ برونٛہہ کُن یِوان چھِ۔ پوٚت کالس تھپھ تھٲوِتھ چھِ سٲنۍ یِم فنکار یِم زن بامرادٕکۍ چھِ۔ سٲنۍ کوٗشِش چھےٚ، انشاء اللہ رحمان، یہِ گوٚژھ اَسہِ نۄمن بچن تام واتُن، یِتھ کٔنۍ یِم پنُن پرُن لیکھُن چھِ زانان، یِتھ کٔنۍ چھِ أسۍ مُمکِن یِمن بچن تام کہِ یہِ گوٚژھ یہِ کلچر واتُن یِمن بچن تام۔ بہٕ چھُس وٕنکیٚس دمبالہِ ہٕنٛدِس فیوٗچرس منٛز باگ بِہِتھ۔ یِم چھِ تِم شُرۍ، تِم بچہِ، یِم یہِ دمبٲلۍ سانٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن تام واتناونس منٛز مؤثر ثٲبت ہٮ۪کن گٔژھِتھ۔ یِمن بچن تام یہِ دمبٲلۍ واتناونُک کریڈٹ چھُ گژھان یِمن ہِوٮ۪ن اُستادن۔ یتھ لۄکچہِ مۄکچہِ خوٗبصوٗرت ٹولی متعلق کیٛاہ چھُو یژھان تُہۍ ونُن؟ تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ۔ اور ان سب بچوں کے لیے سپورٹ تو بنتا ہے۔